من اللوبن تو تتجه جواده طلعت كوي تجاه جواده هذا من اللوبن تو تا وشي من اللوبن تو تا باش تيك وطورا هلا كوري ونمي زو هاتي تاي كابوك ريتي كوري ادا لالا جيوري لالا ميوسي تكاث وانين ميوسي فريند اخ كران فون ام سوس كويت تام وشمود كيا تام جواب دوبن تدي ايت نظر ونس بو سوچان كي بو مكلاوي كام وام ت باغا ساي دور اد يل كورن فون ت نير گس ون مو اگر پاور اوي يات من چمي جاي تمس لاگيت ت يا ديز نظر بنيار مي گسي چير اچھا نیر کوئر ون مزو مگر وات پک دی ہس کر کیا جم گائیڈ بول چھنا بوٹ اپ تے پاکا نیر کو شال ادا بنی رہے ہاں نیر رو بسوا پروردگار اس میں نے کوئی کر تو رت سای کرتا سرس یہ کیا مشی نچتی ہو اورتی ہو سوری کی چھم یہ کرس پنی یہ وات وات کرس رو کیا اگر میں اس کی چھ تو بلاگن کوئی اچھا ایم کوئر ون یا یس پر ٹول میں کتن لگ تا اگر پاور ہوئے بتاو یا تھی کڑ تھی تو حالس دی میں بنیا پر کون چا کر اد سا پان یہ دی ایرفون چھ یہ کیا کران یہ اس ونان لالس میں چھ آفسس مز گاسن چھ یم نے ہوٹل مز اسن فیران یہ بس نہ یہ چھ کہن مے باسان بہتر چھ واپس نیرو فلک فلک ژٕ کیازِ درٛایکھ سۭتی واپس خیر ژٕ وَن تہٕ مےٚ ییٚتیُک مٲلِک اَتہِ بوز فلک بہٕ وَنے ژےٚ پانے یَتھ کُس چھُ مٲلِک گۄڈٕ بوز ژٕ میٲنۍ کَتھ مےٚ چھےٚ ژےٚ کَتھ کَرٕنۍ مےٚ چھِنہٕ چٲنۍ کٕہٕنۍ کَتھ بوزٕنۍ ژےٚ ہا کٔری میانیو دُشمنو میٲنۍ نفرت ژےٚ ہاوُنے میانیو دُشمنو عرفان چھُ ژوٗر عرفان چھُ ڈاکوٗ مگر ژےٚ نے بوٗزتھ نہٕ عرفانٕنۍ حقیٖقت حقیٖقت کیاہ چھےٚ کیاہ بوزٕ بہٕ چون کیاہ چھُکھ ژٕ وَنان ژٕ بوز میٲنۍ کَتھ ژٕ گوٚکھ سُے عرفان ییٚمہِ مےٚ نفر سوٗز مارنہِ بوز یہِ فلک شکہٕ پرٛاے گوٚو بوٚڑ پرٛا ہتے میون دوس نے اوسُے نہٕ ژےٚ مارنہِ آو سایو ژےٚ وَنہِ آمُت عرفانے چھُ تباہ گوٚمُت ژوٗر نے کرہا نہٕ بہنٛگہٕ منٛگہٕ مگر ژوٗرے کرنٲوٕس بہٕ غریٖبی بہٕ نے پکہا نہٕ گیو لرن سۭتۍ اَسہِ ٲسۍ لۄکٕٹۍ بٲے بارٕنۍ زِ اَسہِ ٲسۍ ستاوان ییٚمہِ کِنۍ مےٚ غلط قدم پیوٚو تُلُن مےٚ نے اوس نہٕ کانٛہہ پرنس پٔتۍ کِنۍ یُس وَنیم عرفان یا چھُ غلط کران بہٕ پھیرٕ ہا باز مگر کیاہ کرٕ غریٖبی اوسُس تنٛگ اوٚنمُت ضمیٖر نے اوسُم نہٕ مانٲنی یہِ کَرُن مگر وقتٕچ مجبوٗری اوسُم کرناوان پتہ ییٚتہِ بہٕ ژےٚ سۭتۍ دوستٲنی گٔیَم ژےٚ سۭتۍ مےٚ ہا دوٚپ بہٕ مٔشراوٕے بہٕ ترٛاوٕ مےٚ ہا گٔیے کوٗشِش مگر ژےٚ نے بوٗزُت زانٛہہ میٲنۍ زار ژٕ ہے ٲسٕکھ یِتھُے یَتھ وَنان بے خۄدایَس سوال پتہٕ ؤژھٕکھ تہٕ ژٔجِکھ بہٕ کٔمِس وَنہٕ ہا پَنٕنۍ داستان بہٕ اوسا یِوان ژےٚ وَنٕنۍ مگر ژےٚ تہِ بوٗزِتھ نہٕ زانٛہہ میٲنۍ زار وَنے ٲسۍ یہِ تِمن فِکرِ
عرفان سيد كيها قول ملك هلا كوري يا مانتا تقولي كاكي دور سنتا فانس كامرز نكوري شا انا لالا كوري شو وانت مين انا جابت فاكا مالون شايم كوري تيجي بامبران يم كوري انا سبوك تايم فاكا نسبك انا يم يو تيجي بامبران نا لالا بامبران نشاسني تبدا تجس من زانغا تجس زانغا نصدق اتسوسكو دور تايز بيتسوسكو سوسكو وري يوان مسك كران دوري على لالا تيجي تشكو اچھا وی کس طرح سے سودی نا میں نہ اسی سے وہ تو اس طرح اپور ٹینشن پرواہ وہ یہ گیس نہیں ٹینشن ہی گیس نہیں ہن کارڈن میں یہ کو ٹینشن جو وہ ہن میں جو اتے چا وگر کو چھ میں اتے اگر سے کہ کیوں تو اسی تے بکس لگ واک ہن میں جو یہ گیس نہیں ٹینشن ہی ہن کارڈن میں چون خدا ہی صاحب ساتھ فلک چنے بوزنی مین پور کہانی چیتری پانے بگری عرفان مش غلط عصمت آزے ترم فکری چنے چکن سو فلک فلک چاہ چک پوز پوڑی آز بدلے ہمت فلک چاہے تو نہیں میری کتھ یاد مگر سائنس پر وقت ہی نماز پران پرم نماز کیشن پرواری بہت حالس اندر کشنس مز السلام علیکم ورحمۃ اللہ السلام علیکم میں نے پاک پروردگار میں نے پر کر زرا میں ماج پر کر زرا میانہ پاک پروردگار سٲنِس گَرَس کٔرۍ زِ بارکت میانہِ رۄبُن میانہِ پاک پروردگار حلہِ مُشکِل کٔرِتھ میانہِ پاک پروردگار میٲنِس مٲلِس کُن صحت سلامت
میانی رب العالمین بسی جمعان گان میانی کتای میانی پاک پروتی گارا حلی مشکل کار راتك صور پہر گوم یتیک ہارٹ اسسم دار وکس تہ چھ وون چھ سوچا اگر بہمس کوری وانا یت چھ موسم یت ہگنی بیچار یود بار زلت کی کیہ کر میانی خدا اگر کیہ کی توس یہ کور لگم دگر میانی خدا ای پنو چار پت لالا ژٕ کیازِ یوٗتاہ سُلہِ ووٚتھمُت تامَتھ بیٚیہِ زیا بِسترَس منٛزٕے ٲر چھنا بیٚیہِ کیازِ چھُتھ پاوَر بنٛدُم پاوَر ترٛٲیزیا یَلہٕ لالا ژٕ کیازِ وَدان خٲرٕے چھا کِہیٖنۍ نہٕ کوٗری ووٚن مےٚ زوٗ مسجِد پٮ۪ٹھ آس نہ ژھٹھ ٲس نہ تَوَے چھُم اوٚش وَسان باقٕے نہٕ کِہیٖنۍ نا لالا مےٚ دوٚپ خٲرٕے چھُ یا مےٚ دوٚپ ژےٚ کیازِ چھُے اوٚش وَسان ژٕ وَنتا مےٚ کَمَل مہ اَنٕنۍ نہ کوٗری ووٚن مےٚ زوٗ مےٚ نے چھَنہٕ کَمَل ضوٚرَتھ نیر دِ ژٕ چایہِ کَپا بہٕ چھُ مےٚ چایہِ کَپ مےٚ چھے کٲم بہٕ نیرٕ نٮ۪بر کُن اَدا لالا ٹھیٖک حظ چھُ اَدا لالا چو ژٕ چایہِ کَپ कभी कभी लगता है कि कहीं दूर चला जाओ फलक क्या हो रहे रात है तो पज बड़ फिक्रे मोहब्बत सोसन बुत कर ژٕ نے چھِکھ مےٚ ٲسمٕژ ژٕ پٔزۍ پٲٹھۍ فلک بے وفان مہروٲے ٲس مےٚ پوٚز وَنان عرفان کَتھ چھُکھ پَنٕنۍ دۄہ کَران کٲنٛسہِ لالَس تہِ چھِ گٔمٕژ چھٲتۍ خراب وۄنۍ کیٛاہ بہٕ دِمَے اَپٲری وَرَنڈَس تہِ فَش مۄکلاو بہٕ اَپٲری کٲم آے خۄدایا
مانو.